یاور حضرت بشر حافی رحمت اللہ۔ سبحان اللہ، سبحان اللہ۔ کوٚت شانہٕ وول ولی۔ یِہوٚے چھُ اَکہِ دۄہ آرام ترٛٲوِتھ، آرام ترٛٲوِتھ قٕسمت گوٚو بیدار۔ ییٚلہِ نِندٕر پیٚیہِ نا، نِندٕر گٔے غٲلب۔ نِندٕر ترٛٲوِتھ، آرام ترٛٲوِتھ، آرامس منٛز وُچھُن خواب۔ خوابس منٛز گوٚو جلوٕ گر محمد رسول اللہ صلی اللہ علیہ۔ دیٖتن یتھ جماعتس تہِ دیٖدار۔ کرنٲوتن اسہِ تہِ روضے رسول زیارت۔ رۄبا، از تھاو سون قبول۔ بشر حافیس کُس وُچھ خوابس منٛز؟ پایہِ بوٚڑ نبی علیہ السلام وُچھُن۔ اتے فرموو رحمتٕکۍ نبی علیہ السلامن، ہا میانہِ یارو، ہا میانہِ یارو، ژےٚ چھُیا معلوم؟ دوٚپُن، میانہِ نبی کیٛاہ؟ ژےٚ کیٛازِ دیُتُے پروردگارن یوٗت بوٚڑ مقام تہٕ رتبہٕ؟ دوٚپُن، میانہِ نبی، بہٕ کتہِ زانہٕ، تُہۍ زٲنِو، بیٚیہِ زانہِ ذاتِ ذوالجلال۔ فرموو مےٚ نبی علیہ السلام، بشر حافی رحمت اللہ علیہ، انسانن ہٕنٛز ٲس کتھا، انسان تہِ چھُے کران ادب، انسان تہِ چھُے کران تعظیم۔ یہِ ٲس اکھ کتھا، مگر چھُ معلوم، یِم نازبان جانوار تہِ چھِ کران چون تعظیم۔ سبحان اللہ۔ ییٚمِس جانوار تہِ آسن کران۔ فرمونس، میانہِ نبی، بہٕ کتہِ زانہٕ، تُہۍ زٲنِو بیٚیہِ زانہِ۔ فرموو پایہِ بٔڑۍ نبی علیہ السلام، ولو، ولو، بہٕ ونے، ژےٚ کیٛازِ دیُتُے یوٗت بوٚڑ مقام پروردگارن؟ ژےٚ کیٛازِ دیُتُے یوٗت تھزر پروردگارن؟ دوٚپُن، میانہِ نبی، ووٚنمیا پان، مےٚ وَن راز کیٛاہ؟ دوٚپُن، ییٚلہِ ژٕ کُنہِ جایہِ بُرٲیی چھُکھ وُچھان، ژٕ چھُکھ نا یہِ بُرٲیی کرن وول رُکاوان، نیکین ہُنٛد دِوان دعوت، مگر چھُ معلوم، ژٕ چھُکھ میانٮ۪ن سُنتن پٮ۪ٹھ عمل کران، اوے دیُتُے یوٗت مقام ذاتِ پاکہِ حضرت اللہ جل۔ دپ، أمۍ کٔر اتباع حضرت محمد عربی صلی اللہ علیہ وسلم۔ جنید بغدادی، اکہِ لٹہِ پٔرِو سٲری رضی اللہ تعالیٰ، أمۍ سٕے آو مہمان۔ کیٛاہ آوُس؟ جنید بغدادیَس آو۔ علماء فرماوان کتابن منٛز چھُ امہِ آیہِ واقعہ، دپان ییٚلہِ مہمانن زٕ رٮ۪تھ گُزرٲے اتہِ، حضرت جنید بغدادی رحمت اللہ علیہ نِش کٔژ رٮ۪تھ گُزٲرۍ؟ ییٚلہِ زٕ رٮ۪تھ گٔے مُکمل، اکھ دۄہ ووت، یہِ مہمان ووت جنید بغدادی رحمت اللہ۔ دوٚپنس، جنید، مےٚ چھا اجازت بہٕ نیرٕ؟ سبحان اللہ۔ اطاعت گزار تہِ گژھو نا بنٕنۍ۔ أمِس وٕچھِو، گۄڈٕ کٔرِو تُہۍ یہِ خیال، جنید بغدادیَس کتہِ میلیو یوٗت مقام؟ دپان جنید نا، بہٕ اوسُس أکِس بادشاہ سُنٛد پہلوان۔ کیٛاہ؟ بڑِ ؤنِو، بادشاہ سُنٛد۔ یہِ میون بادشاہ اوس کران اعلان، ؤلِو، یُس میٲنِس جنیدس پہلوانس پایہِ، تٔمِس دِمہٕ بہٕ 10,000 رۄپیہِ۔ کوٗتاہ اوس تھاوان؟ دوٚپنس، جنید فرمان، بٔڑۍ بٔڑۍ پہلوان چھِ اورٕ یِوان، مےٚ چھُنہٕ پوشان۔ ہاں؟ بہٕ چھُسَکھ بٔڑۍ بٔڑۍ پہلوان پاوان۔ مگر میانیو عزیزو، جنید بغدادی کرن بیان، اکہِ دۄہ کوٚر میٲنۍ بادشاہن اعلان، دوٚپُن، ہو لوگو، یُس سا ییٚمِس میٲنِس پہلوانس پایہِ، تٔمِس دِمہٕ بہٕ یوٗت۔ جنید بغدادی کرن بیان، دپان، مےٚ ترٛٲو نظر مٲدانس منٛز، آو عمر رشید اکھ بزرگ نفرا۔ ییٚلہِ آو، دوٚپُن، بادشاہ، بہٕ لڑٕ چٲنِس پہلوانس سۭتۍ، بہٕ پاون جنید۔ دپان، بادشاہ ووٚتھُس، دوٚپُن، ہتو ژٕ چھُکھ ضعیف بزرگ، ژٕ کتہِ پاین میون پہلوان؟ یہِ ووٚتھُس اورٕ، دوٚپُن، او بادشاہ، میرا بھی وعدہ رہا، اگر بہٕ جنید بغدادین پاوُس تہٕ بہٕ دِمے یوٗت مال، بہٕ دِمے یورے یوٗت۔ میانیو بزرگو، میانیو دوستو، مٲدان لوٚگ، اما سٲری چھِ تماش وٕچھان۔ جنید بغدادی فرماوان، دپان، ییٚلہِ مےٚ یہِ عمر بزرگ یورٕ پتھر پٮ۪وان، أمۍ دِژٕم کنس در کرٛکھ، دوٚپُن، جنیدو قرارٕے کر، مےٚ نا پٲوزِ پتھر۔ دپان، او جنید بغدادی، ییٚلہِ مےٚ بوٗز نو، بہٕ کتہِ پاوَن پتھر؟ دوٚپُن، جنیدو، جنیدو، یہِ تۄہہِ پوڈرس کُشتی کران، ہتو ژٕے چھُکھ عمر رشید، ژٕ کیازِ آمُت یور؟ دوٚپُن، جنید بغدادی، گۄڈٕ بوز، بہٕ چھُسے آلِ رسول۔ بہٕ چھُسے او جنید بغدادی، بہٕ چھُسے آلِ رسول، تو ژٕ کیازِ یور آمُت؟ دوٚپُن، جنید، بہٕ چھُسے غریٖب، بہٕ چھُسے کورِ مول، مگر خیالٕے کٔرزٮ۪م، بہٕ چھُسے نبی سٕنٛدِ خاندانُک۔ جنید دپان، اوتام چھُس نہٕ ولی بنیومُت۔ ییٚلہِ مےٚ ووٚن یورٕ، مےٚ دوٚپ، مےٚ دیُت ٹھِکیُر، دیُت ٹھِکیُر۔ دپان، أمۍ دیُت دکہٕ، بہٕ پیووُس۔ بڑِ ووٚن، بہٕ پیووُس۔ مےٚ آلِ رسولو، وۄنۍ پتھر پوتھسٕے، تلہٕ وۄنۍ کھس تہٕ میٲنِس سیٖنس۔ جنید بغدادی فرمان، ییٚلہِ بہٕ پتھر پووُس، ییٚلہِ بہٕ پننِس بادشاہس ووتُس، بادشاہن دوٚپ، "وا جنید، ژٕ ہارنووُکھ أکۍ بُزرگن، أزکہِ بارِ چھے نہٕ میٲنِس دربارس منٛز جاے۔" بڑٕ وۄنۍ جاے چھے نہٕ۔ کوٚڑ نہ أمۍ دُنیہٕکۍ بادشاہن پننہِ۔ واے جنید بغدادی رضی اللہ تعالیٰ عنہ کرن بیان۔ دپان، ییٚلہِ بہٕ بادشاہن أمۍ دربار کوٚڑُس نو۔ سبحان اللہ۔ یا بہٕ ووتُس گرٕ، بہٕ چھُس سونٛچان، میانہِ خۄدایو، دُنیہٕکۍ بادشاہن کوٚڑُس۔ دپان، مےٚ گٔے نو نِدُر غٲلب، مےٚ وٕچھ نو مدیٖنُک کاکہٕ خوابس منٛز۔ دوٚپُن، گژھ، گژھ جنید بغدادیو، اگر او دُنیہٕکۍ بادشاہن کوٚڑُکھ نو، مگر مٹہِ آہتُکھ دۄن جہانن بادشاہن حضرت محمد عربی صلی اللہ علیہ۔ اگر دُنیہٕکۍ بادشاہن کوٚڑُکھ، مگر وۄنۍ ہیوٚتُکھ مٹہِ حضرت محمد عربی صلی اللہ علیہ۔ جنید بغدادیس آو بڑِ ون مہمان۔ کیٛاہ آوُس؟ مہمان ییٚلہِ رٮ۪تھ جوڑا گُزرٲے، اکھ دۄہ ووت۔ یہِ مہمان ووت جنید بغدادی رضی اللہ تعالیٰ عنہ، دوٚپنس، او جنید بغدادی، مےٚ چھو اجازت، بہٕ نیرے۔ ییٚتی چھِوا سٲری؟ جنید بغدادی رضی اللہ تعالیٰ عنہ سُنٛد عادت اوس یہِ چیٖز، ییٚلہِ یِمن کانٛہہ مہمان اوس نہ یِوان، یِم ٲسۍ تٔمِس سخ زور کران، بِہِو۔ اگر راتس بیٚہو، بِہِو بیٚیِس۔ حزبہِ دُ عادت، ہاں؟ آ جنید بغدادی بہٕ نیرے۔ جنید بغدادی ووٚتھُس، آ میانہِ مہمان، کر قرار، بیٚہو کینٛہہ دۄہ بیٚیہِ۔ دوٚپُن، نہ، نہ، بہٕ نیرے، بہٕ نیرے۔ جنید بغدادی رضی اللہ تعالیٰ عنہ ووٚتھُس، دوٚپُن، ہا میانہِ مہمانو، بہٕ کرٕ ہا اکھ سوال۔ دوٚپُن، کٔرِو سوال، کیٛاہ چھِو ونان؟ دوٚپُن، ہتو یُس تہِ میٲنِس دربارس منٛز یِوان، یُس تہِ یور مہمان یِوان، سُہ حض چھُ کُنہِ نتہٕ کُنہِ غرضہٕ یِوان، تٔمۍ سۭتۍ چھُ کانٛہہ نتہٕ کانٛہہ سوال آسان۔ دوٚپُن، جنید، وۄنۍ کیٛاہ دٔلیٖلا؟ دوٚپُن، میانہِ مہمانو، ژےٚ گٔیی زٕ رٮ۪تھ ییٚتی، مگر ژےٚ نَے ووٚنُتھٕے بہٕ کیٛازِ آوُس۔ تُہۍ چھِوا ییٚتہِ سٲری؟ اہن، ژےٚ گٔیی رٮ۪تھ جوڑا آمتِس، ژےٚ کوٚرُتھ نہٕ پنُن یہِ مسلہٕ بیان، ژےٚ ووٚنُتھ نہٕ یِتھ کٔنۍ بہٕ کیٛازِ آوُس، غرض کیٛاہ اوس، کَمہِ حاجتہٕ آوُس؟ دوٚپُن، جنید، وۄنۍ چھُ یا ونُے۔ جنید بغدادیَن دوٚپُس، مےٚ وَن گۄڈٕ ژٕ کیٛازِ آوُکھ؟ بڑِ وَن، ژٕ کیٛازِ آوُکھ؟ سبحان اللہ۔ یہِ مہمان ووتُس، دوٚپُن، جنید بغدادی رضی اللہ تعالیٰ عنہ، وَلہٕ حض بہٕ وَنَے، بہٕ وَنَے۔ دوٚپُن، کر بیان۔ دوٚپُن، مےٚ چھُنہٕ لُکن نِش بوٗزمُت۔ ہے، مےٚ چھُنہٕ گلین تہٕ کوچن منٛز بوٗزمُت۔ ہے، مےٚ چھُنہٕ بازرن منٛز بوٗزمُت۔ مےٚ چھُنہٕ یارن دوستن نِش بوٗزمُت۔ جنید بغدادی چھُ صاحبِ کرامت۔ کیٛاہ چھُ صاحبِ؟ یہِ چھُ ہاوان کرامتٕے یوت۔ یہِ چھُ کرامتن پٮ۪ٹھ کرامت ہاوان۔ دوٚپُس جنید بغدادیَن، اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، جنید، مےٚ تہِ گٔے زٕ رٮ۪تھ یَتھ دربارس، مےٚ وُچھ نہٕ ژٕ کانٛہہ کرامتہ ہاوان۔ تُہۍ چھِوا ییٚتۍ؟ مےٚ وُچھُکھ نہٕ ژٕ کانٛہہ کرامت ہاوان۔ اَہن ژٕ تہِ کران تی عام لُکھ کران۔ آ جنید، اَمے غرضہٕ بنیووُس چون مہمان۔ مےٚ دوٚپ، بہٕ ژٕ ہایکھا۔ مگر جنید بغدادی رضی اللہ تعالیٰ عنہ زٕ رٮ۪تھ گُزرٲیِم، دۄن رٮ۪تن بیوٗٹھُس، مگر وُچھُم نہٕ کِہیٖنۍ۔ تہٕ ییٚلہِ جنید بغدادیَن بوٗز، دوٚپُن، ہتو سوال کرن والیو، وَلو بہٕ دِمے جواب۔ دوٚپُن، وَن، وَن جنید۔ ژےٚ نَے کانٛہہ کرامت ہٲو؟ دوٚپُن، ہتو میانہِ مہمانو، کوٗتاہ ٹایم گوٚوُے؟ دوٚپُن، کم و بیش گٔیم زٕ رٮ۪تھ۔ دوٚپُن، تَلہ ژٕے دِ میٲنِس سوالس جواب۔ زٕ رٮ۪تھے گُزرٲیِتھ، ژٕ وَن تو یِمن دۄن رٮ۪تن منٛز جنید بغدادیَن کٔرا شریعت نٮ۪بر کانٛہہ کٲم؟ او بڑِ وَن سبحان اللہ۔ یِمن دۄن رٮ۪تن وُچھتھا ژےٚ شریعت نٮ۪بر کانٛہہ کٲم بہٕ؟ او میانہِ مہمانو، ژےٚ زٕ رٮ۪تھ گُزرٲیِتھ تَلو مےٚ وَن، یِمن دۄن رٮ۪تن وُچھتھا جنید بغدادی کانٛہہ کٲم کران نبی سٕنٛدیو سُنتن خلاف؟ مہمان ووٚتھ دوٚپُن، جنید، نا، نا، نبی سٕنٛدٮ۪ن سُنتن خلاف کٔرٕتھ نہٕ کٕہٕنۍ کٲم۔ دوٚپُن، مہمانو، ییٚلہِ نہٕ مےٚ نبی صٲبنٮ۪ن سُنتن خلاف کانٛہہ کٲمٕے کٔر، اَمہِ کھۄتہٕ کۄس بٔڑ کرامت ہایی جنید بغدادی صلی اللہ علیہ۔ لا ہمارن چانہِ کٔرنم چاک نبی، بیمارن خبر کونو۔ یا اللہ صلی۔